ليستأذنكم الذين ملكت أيمانكم والذين لم يبلغوا الحلم منكم ثلاث مرات من قبل صلاة الفجر وحين تضعون ثيابكم من الظهيرة ومن بعد صلاة العشاء. ثلاث عورات لكم ليس عليكم ولا عليهم جناح بعدهن. طوافون عليكم بعضكم على بعض. كذلك يبين الله لكم الآيات والله عليم حكيم. وإذا بلغ الأطفال منكم الحلم فليستأذنوا كما استأذن الذين من قبلهم. كذلك يبين الله لكم آياته والله عليم حكيم. والقواعد من النساء اللاتي لا يرجون نكاحا فليس عليهن جناح أن يضعن ثيابهن غير متبرجات بزينة وأن يستعففن خير لهن والله سميع عليم. آمنت بالله، صدق الله العظيم. یِم چھِ سورہ نوٗر، تَمیُک سٔتِم رکوع، یہِ کوٚر اَسہِ تِلاوت۔ یِم اَمہِ برٛونٛہِم آیات تہٕ رکوع ٲسۍ، تِم کٔرۍ اَسہِ اَمہِ برٛونٛہہ تِلاوت، اور تِم کٔرۍ اَسہِ اَمہِ برٛونٛہہ پننہِ استطاعت مطابق سمجھنٕچ کوٗشِش۔ ابتدٲیی تعلیٖمات چھِ یَتھ سوٗرَس متعلق یِمَے کہِ یہِ چھُ مدنی سوٗرٕ، یعنی یہِ سوٗرٕ چھُ نبی پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ ہجرت پتہٕ نٲزِل سپُدمُت۔ دوٚیِم کَتھ یہِ کہِ یَتھ سوٗرَس منٛز چھُ اللہ تعالیٰ أکِس مُسلِم معاشرَس سُہ ماحول یَژھان عطا کَرُن، یَتھ ماحولَس منٛز حیا آسہِ۔ تِکیٛازِ یوٗتاہ أکِس اِنسان سٕنٛدِ زِندگی منٛز حیا چھُ آسان، تیٖژاہ چھِ أکِس اِنسان سٕنٛز زِندگی برکت واجِنۍ زِندگی آسان اور سنجیٖدٕ زِندگی آسان، سونٛچن سمجھن واجِنۍ زِندگی آسان۔ اور یوٗتاہ أکِس معاشرس منٛز حیا دوٗر چھُ گژھان، بے حیٲیی حملہٕ چھِ کران، تیوٗتاہ چھُ أکِس معاشرس منٛز پتہٕ حیوانیت، دٔرِندگی اور یُس أکِس اِنسان سُنٛد دٲیرٕ گژھِ آسُن، سُہ دٲیرٕ تہِ چھُنہٕ پتہٕ لبنہٕ یِوان کینٛہہ۔ تِکیٛازِ اتھ بارس منٛز چھُ اللہ تعالیٰ سورہ اعرافس منٛز بیان کران کہِ لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها۔ کاش یِمن تِم دِل آسٕنۍ، ییٚمہِ دِل سۭتۍ یِمن یہِ ترِ ہے فِکرِ کہِ سانہِ زِندگی ہُنٛد حقیٖقی مقصد کیٛاہ چھُ، اور کاش یِمن تِم أچھ آسنہِ، یِمو أچھو سۭتۍ یہِ ترِ ہے یِمن فِکرِ کہِ اَسہِ کیٛاہ چھُ وٕچھُن اور اَسہِ کیٛاہ چھُنہٕ وٕچھُن۔ ولهم آذان لا يسمعون بها، اور کاش یِمن تِم کَن آسٕنۍ، یِمو کَنو ذٔریعہٕ یِمن یہِ ترِ ہے فِکرِ کہِ اَسہِ کیٛاہ چھُنہٕ بوزُن اور اَسہِ کیٛاہ چھُ بوزُن۔ پتہٕ چھُ اللہ تعالیٰ فرمان، أولئك كالأنعام بل هم أضل، تہٕ یِم ہسا چھِ تیٚلہِ جانور، تِکیٛازِ ییٚمہِ کائناتُک عظیٖم یۄس مخلوٗق چھُ، سُہ چھُ یِہوٚے اِنسان۔ یَتھ بارَس منٛز اللہ تعالیٰ فرمان کہِ لقد خلقنا الإنسان في أحسن تقويم، أکِس بہتریٖن صوٗرتَس منٛز آو یہِ اِنسان یَتھ کائناتَس منٛز اَننہٕ۔ لہذا یُتھُے یہِ اَمہِ دٲیرٕ نِش تیٚلہِ نٮ۪بر نیرِ، تیٚلہِ چھُ اللہ تعالیٰ فرماوان کہِ أولئك كالأنعام بل هم أضل، تِکیازِ یہِ چھُ تیٚلہِ جانورٕے، بلکہِ یہِ چھُ أمِس جانور سٕنٛدِ کھۄتہٕ تہِ گیا گُزرا، تِکیازِ یہِ چھُ تیٚلہِ ییٚکہِ اِنسان نُما دٔرِنٛدٕ، اِنسان نُما حیوان چھُ تیٚلہِ یَتھ کائناتَس منٛز۔ أولئك هم الغافلون۔ اللہ تعالیٰ فرماوان کہِ یِمٕے چھِ تیٚلہِ غٲفِل۔ تہٕ یِمٕے قانوٗن آیہِ ییٚکہِ اَتھ سورہ نوٗرَس منٛز بیان کرنہٕ کہِ یُس یہِ اکھ مُسلمان معاشرٕ آسہِ، چاہے سُہ انفرٲدی سطحس پٮ۪ٹھ آسہِ، چاہے سُہ اجتمٲعی سطحس پٮ۪ٹھ آسہِ، اور چاہے سُہ نوجوان آسہِ، چاہے سُہ کتھ تہِ عمرِ آسہِ، اللہ تعالیٰ چھُ یتھ ییٚکہِ سورس منٛز سُہ معیار بیان کران، یتھ معیار کِس صوٗرتس منٛز انسان پننہِ زندگی ہٕنٛز حقیٖقی انسٲنی لذت ہیٚکہِ محسوٗس کٔرِتھ۔ اگر نہٕ أمِس منٛز یہِ معیار روزِ کینٛہہ، یُس اللہ تعالیٰ ہن انسان سٕنٛدِ زندگی منٛز اکھ لذت چھِ تھٲومٕژ، اکھ مزٕ چھُ تھوٚومُت، تیٚلہِ ہیٚکہِ نہٕ اکھ انسان یتھ کائناتس منٛز سُہ لذت محسوٗس کٔرِتھ کینٛہہ۔ تِکیازِ اگر أسۍ وٕنکیٚس کِس دورس منٛز وٕچھو کہِ وٕنکیٚسُک یُس دور چھُ، یہِ چھُ یعنی بے اطمینٲنی ہُنٛد دور، خۄدکشی ہُنٛد دور، ڈرگسُک دور، اور باقٕے ییٚکہِ یعنی عجیٖب و غریٖب معاملاتن ہُنٛد دور۔ تہٕ اگر أسۍ تمیُک ییٚکہِ اتھ بیک گراوُنٛڈ وٕچھو، امیُک اکھ بیک گراوُنٛڈ چھُ یہِ کہِ انسان چھُ امہِ حیہِ ہِچہِ امہِ دٲیرٕ منٛز نٮ۪بر درٛامُت۔ تِکیازِ یُتھُے نہٕ أمِس اِنسانَس منٛز یہِ حیہُک یہِ دٲیرٕے روٗد، لہذا أمِس منٛز چھِ تِم پَتہٕ ییٚکہِ تِم پرابلمز ییٚکہِ وجوٗدَس منٛز یِوان کہِ یِم نہٕ پَتہٕ یہِ سوٗنٛچتھٕے چھُ ہٮ۪کان۔ أمِس چھُنہٕ فِکرے تَران کہِ میٛانہِ زِندگی ہِنٛدۍ مراحل، بہٕ چھُسا اِنسان کِنہٕ نہ۔ لہذا اَتھ صوٗرتَس منٛز چھُ پَتہٕ یہِ کُنہِ ساتہٕ خۄدکٔشی کَران، کُنہِ ساتہٕ دٔریاوَس ووٹ دِوان، کَم کَم معاملات چھِ کَران کہِ اِنسان ہیٚکہِ نہٕ یعنی تِمَن ہُنٛد شُمار کٔرِتھ کینٛہہ۔ لہذا اَمہِ انداز آو وَننہٕ، اَتھ بارَس منٛز آو وَننہٕ کہِ یعنی یُس یہِ باحیا ماحول آسہِ، اَمِچ کَم خصوٗصیات گژھن آسٕنۍ۔ لہذا یہِ یُس تہِ یِم خصوٗصیات یہِ اَتھ منٛز کُنہِ تہِ اعتبار رکھنہٕ ترٛاونٕچ کوٗشِش کَرِ، لہذا سورہ نوٗرَس منٛز چھُ تِم آیات اللہ تعالیٰ بیان کَران، یِمَن آیاتَن ہِنٛدِس صوٗرتَس منٛز اللہ تعالیٰ چھُ یہِ فرماوان کہِ یعنی أمِس کُس سزا چھُ اگر یہِ خانٛدرٕ وول آسہِ، اگر یہِ خانٛدرٕ وَرٲیی آسہِ، أمِس کُس سزا چھُ، اور اگر یہِ تہمتن ہُنٛد شِکار گژھِ کہِ اَتھ ییٚکہِ ماحولَس منٛز، اگر یہِ اَمہِ اعتبار یِتھَے کٲٹھۍ أکِس بیٚیِس پٮ۪ٹھ تہمت لاگہِ، یہِ تہِ چھُنہٕ ییٚکہِ اِسلٲمی معاشرٕ، یہِ تہِ چھُنہٕ اِجازت دِوان کینٛہہ۔ لہذا اِسلٲمی معاشرٕ چھُ اَمِچ تہِ زبردست نوٹس نِوان۔ لہذا اَتھ بارَس منٛز تہِ چھُ قرآنِ پاک تعلیٖمات بیان کران۔ اور اَمہِ پتہٕ چھُ اللہ تعالیٰ سُہ تَمہِ اعتبار سُہ تِم آیات تہِ بیان کران، یِمن آیاتن ہٕنٛدِس صوٗرتس منٛز اللہ تعالیٰ فرمان، لا تتبعوا خطوات الشیطان، یِم سٲری یِم پہلو چھِ، یِم چھِ شیطان سٕنٛدۍ پہلو، لہذا یِمن قریب مہٕ گٔژھِو۔ اور اللہ تعالیٰ چھُ تَمہِ پتہٕ تِم آیات تہِ بیان کران، یِمن آیاتن ہٕنٛدِس صوٗرتس منٛز اللہ تعالیٰ یہِ فرماوان کہِ اگر کٲنٛسہِ ہُنٛد گرٕ دٲخل آسِوٕ گژھُن، اجازت ہٮ۪تھ ٲسۍزیو دٲخل گژھان، اگر نہٕ اجازت یِیوٕ دِنہٕ، واپس ٲسۍزیو نیران۔ تۄہہِ گژھِوٕ نہٕ اَمہِ اعتبار ییٚکہِ کانٛہہ مُشکِل گژھُن کینٛہہ۔ ہو سکتا ہے تِہِنٛدۍ گریلوٗ مسٲیِل آسن یِتھی اَمہِ ساتہٕ، تُہۍ ہیٚکِو نہٕ تِم تَمہِ ساتہٕ جج کٔرِتھ کینٛہہ۔ لہذا اللہ تعالیٰ فرماوان کہِ تۄہہِ پَزِوٕ پازِٹِو مایِنٛڈ بَنُن، تۄہہِ پَزِوٕ یعنی واپس نیرُن۔ تہٕ اور اللہ تعالیٰ یہِ تہِ وَنان کہِ لیس علیکم جناح ان تدخلوا، یعنی سۄ جاے ییٚتہِ پرٛٮ۪تھ کانٛہہ یِتھَے کٲٹھۍ آسہِ آسان، مسجد چھِ کانٛہہ، یِتھَے کٲٹھۍ سُہ کانٛہہ اَمہِ آیہِ سۄ اوپُن چھُ کانٛہہ، اور تور ہیٚکِو تُہۍ یِتھَے کٲٹھۍ دٲخل گٔژھِتھ۔ لیکن اَمہِ پَتہٕ چھُ اللہ تعالیٰ تِم آیات تہِ بیان کران، قل للمؤمنین یغضوا من ابصارہم، یِمن تمام معاملاتن قریب ییٚکہِ کُس چھُ واتناوان، یعنی اگر کانٛہہ نوجوان بے حیا چھُ بنان، اگر کانٛہہ معاشرٕ بے حیا چھُ بنان، اگر یِم ییٚکہِ بٮ۪مارِ، روحٲنی بٮ۪مارِ وجوٗدس منٛز چھِ یِوان، تہٕ اللہ تعالیٰ فرمان کہِ یِہِنٛدۍ بٔڑۍ بار اسباب چھِ یہِ، اکھ چھِ نظر اور بیٚیہِ چھِ ییٚکہِ اِنسان سٕنٛدۍ جنسی خواہشات۔ لہذا اللہ تعالیٰ فرماوان کہِ یِم تھٲیِو کنٹرولس منٛز، قل للمؤمنین یغضوا من ابصارہم، پننہِ أچھ تھٲیہوکھ کنٹرولس منٛز، پنٕنۍ خواہشات تھٲیہوکھ کنٹرولس منٛز۔ اگر یِم زٕ چیٖز تُہۍ کنٹرولس منٛز تھٲیہوکھ، تُہۍ لٔبِو انسانیتٕچ لذت تہِ یتھ کائناتس منٛز، اور تُہۍ لٔبِو ایٖمانٕچ لذت تہِ یتھ کائناتس منٛز، اور تُہۍ لٔبِو یتھ کائناتس منٛز عبادتٕچ لذت تہِ لٔبِو تُہۍ یتھ کائناتس منٛز۔ اور آیہِ مبارکن ہُنٛد خلاصہٕ چھُ ییٚمہِ انداز کہِ ییٚمِس منٛز یِمن دۄنوٕنی یِمن چیٖزن منٛز کُنہِ تہِ اعتبار کانٛہہ تہِ کمزوری روٗز، سُہ ہیٚکہِ نہٕ یِمن ترٛٮ۪نوٕنی چیٖزن منٛز کُنہِ تہِ اعتبار کانٛہہ لذت لٔبتھٕے۔ نہ ہیٚکہِ سُہ اِنسٲنی، یُس اِنسٲنی اکھ یہِ کہِ ہُہ چھُ اللہ تعالیٰ ہن بنومُت، اللہ تعالیٰ فرماوان کہِ یعنی سُہ ہیٚکہِ نہٕ امِچ تہِ لذت یہِ کہِ حٲصِل کٔرِتھٕے، سُہ ہیٚکہِ نہٕ ایٖمٲنی لذت تہِ حٲصِل کٔرِتھٕے۔ اور یُس اللہ تعالیٰ ہن عبادتس منٛز یُس مِٹھاس چھُ تھوٚمُت، یہِ مزٕ چھُ تھوٚمُت، یُس سجدس منٛز اللہ تعالیٰ ہن یۄس لذت عطا چھِ کٔرمٕژ، یہِ ہیٚکہِ نہٕ سۄ لذت تیٖتِس کالس عطا یہِ کہِ حٲصِل کٔرِتھ کینٛہہ، ییٖتِس کالس نہٕ یہِ تتھ دٲیرس منٛز یی یُس حیہُک دٲیرٕ اللہ تعالیٰ ہن یہِ کہِ أہنٛدِ زندگی منٛز چھُ تھوٚمُت۔ لہذا یِم چھِ تِم آیات مبارکہ یِم یہِ کہِ یعنی سورہ نورس منٛز اسہِ یہِ کہِ تمہِ زندگی خٲطرٕ تیار چھِ کران یۄس حقیٖقی زندگی چھِ۔ لہذا یُس یتھ دورس منٛز امہِ اعتبار یہِ واریاہ زیادٕ کمی بیشی چھِ یِوان لبنہٕ، لہذا اسہِ چھِ پننہِ انفرٲدی سطحس پٮ۪ٹھ، اجتمٲعی سطحس پٮ۪ٹھ پننہِ پننہِ اعتبار یِمن کمزوٗرین کُن نظر تراوٕنۍ کہِ أسۍ کمہِ اعتبار کۭژاہ کۭژاہ یہِ کہِ چھِ أسۍ امہِ کمزوٗری ہٕنٛدۍ شکار، لہذا اسہِ چھُ لٲزمن یِمن کمزوٗرین ہُنٛد یہِ کہِ ازالہٕ کرُن۔ لہذا اللہ تعالیٰ چھُ امہِ پتہٕ تِم آیات بیان کران کہِ اللہ نور السماوات والارض۔ اللہ تعالیٰ سُنٛد یہِ نورانی ماحول، یہِ چھُ آسمانس منٛز تہِ یِوان لبنہٕ، زٔمیٖنس منٛز تہِ یِوان لبنہٕ۔ خٲلی گژھِ یہِ نوجوان تہٕ مُسلمان اللہ تعالیٰ سۭتۍ محبت کرن وول آسُن۔ أمِس گژھِ یہِ ذہن و دٮ۪ماغس منٛز آسُن کہِ مےٚ چھُ یتھ کائناتس منٛز ساروی ہٕنٛدِ کھۄتہٕ زیادٕ محبت چھُ مےٚ اللہ تعالیٰ ہس سۭتۍ، بیٚیہِ نبی پاک صلی اللہ علیہ وسلمن سۭتۍ۔ لہذا یُتھُے امہِ درجُک یہِ ایمان پانس منٛز طلب کرِ، ژھانڈِ، لہذا اللہ تعالیٰ فرمان، اللہ نور السماوات والارض۔ لٲزمن یُس یہِ نوٗر چھُ، یہِ گژھِ أہنٛدِس یہِ کہِ أہنٛدِس وجوٗدس منٛز رٹہِ یہِ جاے۔ لیکن یُتھُے أکِس مُسلمان سُنٛد، نوجوان سُنٛد، مسلم معاشرُک یُتھُے وجوٗد مُختٔلِف یہِ کہِ بٮ۪مارٮ۪ن ہُنٛد شِکار آسہِ، لہذا یہِ نوٗر، یہِ ایٖمان چھُ باغٲرت۔ لہذا یہِ ہیٚکہِ نہٕ اَتھ یہِ کہِ یُس مُختٔلِف روحٲنی بٮ۪ماریو وولمُت آسہِ، یہِ نوٗر ہیٚکہِ نہٕ اَتھ منٛز ہیٚکہِ جاے رٔٹِتھ کینٛہہ۔ تہٕ یِم آیات چھُ اللہ تعالیٰ بیان کران، لہذا اَمہِ پتہٕ آو تِم آیات تہِ بیان کرنہٕ، وعد اللہ الذین آمنوا منکم وعملوا الصالحات۔ اللہ تعالیٰ فرمان کہِ اَمہِ نوٗرٕ خٲطرٕ چھُ سُہ عظیٖم مِشن تہِ ضروٗری، یَتھ مِشنَس منٛز قرآنِ پاکٕکۍ تعلیٖمات آسن، نبی پاک صلی اللہ علیہ وسلمن ہٕنٛز سیٖرت آسہِ، صحابہ کرامن ہُنٛد مِشن آسہِ اور تِہنٛز جدوجہد آسہِ۔ لہذا اَمہِ اعتبار چھُ اللہ تعالیٰ فرمان کہِ یُتھُے یہِ محنت آسہِ، لَيَسْتَخْلِفَنَّهُمْ كَمَا اسْتَخْلَفَ الَّذِينَ مِنْ قَبْلِهِمْ۔ لہذا اللہ تعالیٰ کَرِوٕ تۄہہِ سُے ماحول پتہٕ عطا، یُس ماحول اللہ تعالیٰ ہن پننٮ۪ن عظیٖم بندن عطا کوٚر۔ یِم آیات چھِ اور یِم أزِکۍ آیات مبارکہ چھِ، لہذا اللہ تعالیٰ چھُ بیٚیہِ تِمنٕے تٔتھۍ موضوعس کُن یہِ کہِ یِوان، یَتھ موضوعس منٛز حیا چھُ آسان، حیا واجِنۍ زندگی چھِ آسان۔ لہذا یِمن آیے مبارکن کُن چھُ اللہ تعالیٰ بیٚیہِ اَسہِ توجہ دِلاوان۔ اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا، اے ایمان والیو، تِکیازِ بار بار چھُ اللہ تعالیٰ فرمان آمنوا۔ کیازِ؟ تِکیازِ مےٚ چھُ اُمید تۄہہِ پٮ۪ٹھ۔ بہٕ چھُس نہٕ یہِ کہِ کٲفرن ونان یہِ کتھ کینٛہہ، تِکیازِ تۄہے رٔٹوٕ مےٚ سۭتۍ نسبت، تۄہے کوٚروٕ مےٚ سۭتۍ محبتُک دعویٰ، لہذا مےٚ چھُ تۄہہِ پٮ۪ٹھ اُمید، یہِ کتھ چھُسو بہٕ تۄہے ونان۔ لہذا یۄس اللہ تعالیٰ ہس نِش اکھ عظیٖم نسبت چھِ، تمہِ عظیٖم نسبتُک واسطہٕ چھُ اللہ تعالیٰ دِوان۔ لہذا ایمان چھُ اللہ تعالیٰ درمیانس منٛز امہِ کُے واسطہٕ دِوان۔ اللہ تعالیٰ فرمان، یُس تۄہہِ مےٚ سۭتۍ رشتہٕ چھُو، سُہ چھُو تۄہہِ ایمانُک رشتہٕ۔ لہذا اگر اتھ رشتس کانٛہہ تہِ اپ ڈاوُن گوٚو، یہِ مۄکلیو تۄہہِ رشتے۔ یِتھ کٔنۍ أسۍ کُنہِ ساتہٕ رشتہٕ دٲری منٛز تہِ چھِ ونان، یعنی کانٛہہ رشتہٕ دار یِوان، سُہ یہِ کہِ شکایت کران یا بیٚیہِ ناراضگی ہُنٛد اظہار کران، سُہ تہِ چھُ بسا اوقات امہِ آیہِ ونان۔ لہذا اللہ تعالیٰ فرمان کہِ یُس تۄہہِ مےٚ سۭتۍ رشتہٕ چھُ، سُہ رشتہٕ چھُ یتھ بُنیادس پٮ۪ٹھ قٲیِم۔ لہذا اگر اتھ منٛز کُنہِ تہِ اعتبار کانٛہہ تہِ درٛاڑ، کانٛہہ تہِ کمی کوتاہی گٔے، یہِ مۄکلیو رشتے۔ لہذا اللہ تعالیٰ چھُ بار بار امے رشتہٕ چہِ کہِ مناسبت اور یِہوٚے رشتہٕ منٛز باگ انان کہِ اے ایمان والیو۔ پتہٕ چھُ اللہ تعالیٰ فرمان، "لِيَسْتَأْذِنْكُمُ الَّذِينَ مَلَكَتْ أَيْمَانُكُمْ"۔ پٔتۍ کِنۍ آو وننہٕ کہِ یعنی یِم غٲر محرم آسن اور حیا وول ماحول کِتھ کٔنۍ گژھِ برپا۔ اگر کانٛہہ غٲر محرم آسہِ، اگر سُہ کُنہِ گرس منٛز دٲخل یژھِ گژھُن، تٔمِس پزِ اجازت ہیوٚن، سلام کرٕنۍ اور تٔمِس کتِتھس پزِ کھڑا گژھُن۔ تہِ تہِ آو احادیث مبارکن منٛز وضاحت۔ لیکن وۄنۍ چھُ ییٚتھس اللہ تعالیٰ فرمان کہِ یِم نہٕ غٲر محرم آسن کینٛہہ، یِم محرم آسن، یِم گرس منٛز نابالغ بچہِ آسن، اور اگر کانٛہہ مُلٲزِم آسہِ، تہٕ یِم امہِ اعتبار آسن، اگر کانٛہہ نابالغ تہِ آسہِ اور مستورات اگر تہِ آسن، اور امہِ اعتبار اگر یِم آسن، لیکن یِمن تہِ پزِ کینٛژن مواقعن، یتھ منٛز چھُ ترٛٮ۪ن ٹایمن ہُنٛد ییٚتھس آمُت یتھ آیہِ مبارکس منٛز بیان کرنہٕ۔ اللہ تعالیٰ فرماوان کہِ یِمن ترٛٮ۪ن اوقاتن منٛز پزِ محرمن تہِ، یِم نابالغ آسن، تِمن تہِ پزِ، تِہنٛز اخلٲقی تربیت گژھِ امہِ آیہِ آسٕنۍ کہِ یُتھُے یِم یِمن ترٛٮ۪ن اوقاتن منٛز کٲنٛسہِ، چاہے ییٚکہِ ماجہِ ہٕنٛدِس ییٚکہِ کمرس منٛز دٲخل گژھن، بیٚنہِ ہٕنٛدِس کمرس منٛز دٲخل گژھن، یِمن پزِ نہٕ ہُش مُش کٔرِتھ دٲخل گژھُن کینٛہہ، یِمن پزِ اجازت ہیوٚن۔ یِمن پزِ اجازت ہیوٚن، یوٗں ہی پزِ نہٕ یِمن ییٚکہِ دٲخل گژھُن۔ تِم ییٚکہِ آیات مبارکہ چھُ اللہ تعالیٰ بیان کران، یعنی "لِيَسْتَأْذِنْكُمُ الَّذِينَ"، اجازت پزِوٕ تۄہہِ ییٚکہِ ہیوٚن، کمن؟ الذین، تِمن پزِ اجازت ہیوٚن، الذین ملکت ایمانکم، اگر تۄہہِ گرس منٛز کانٛہہ مُلٲزِم آسِوٕ تھوٚمُت۔ تِکیازِ اگر گرس منٛز کانٛہہ مُلٲزِم آسہِ، نوکر وغیرہ آسہِ، سُہ چھُ یوٗں ہی پرٛٮ۪تھ کُنہِ گرس، پرٛٮ۪تھ کُنہِ کمرس منٛز اژان۔ ییٚمہِ انداز کہِ تٔمِس چھِ صفٲیی آسان کرٕنۍ، تٔمِس چھُ کانٛہہ تہِ چیٖز آسان یہِ کہِ اتہِ کڑُن، تٔمِس چھُ امہِ اعتبار، سُہ چھُ پننِس پانس امہِ اعتبار یہِ سمجھان کہِ بہٕ ہٮ۪کہٕ کُنہِ تہِ گرس، کُنہِ تہِ کمرس منٛز دٲخل گٔژھِتھ، تِکیازِ تٔمِس چھِ امے اعتبار ضروٗرت آسان، سُہ چھُ خٲدِم آسان۔ تہٕ یہِ چھُ اللہ تعالیٰ فرماوان، "والذین لم یبلغوا الحلم منکم"، اور تِمن تہِ پزِ اجازت ہیوٚن یِم نہٕ تُہنٛدِس گرس منٛز وُنہِ بالغ آسن گٔمٕتۍ کینٛہہ۔ یِم نابالغ آسن اور یِم نہٕ بالغ آسن گٔمٕتۍ کینٛہہ، تۄہہِ پزِوٕ گرٕچ تربیت امہِ انداز کرٕنۍ، تِم پزنو تۄہہِ امہِ آیہِ مکلف بناوٕنۍ کہِ یعنی یِمن اوقاتن منٛز پزِ نہٕ تِمن یِتھے کٲٹھۍ ییٚکہِ کمرس منٛز دٲخل گژھُن کینٛہہ۔ تِکیازِ اللہ تعالیٰ چھُ ییٚکہِ أکِس انسانس، أکِس مسلمانس، أکِس بچس باحیا زندگی یژھان عطا کرُن۔ باحیا زندگی یژھان عطا کرُن۔ لہذا اگر أمِس کُنہِ تہِ اعتبار کانٛہہ تہِ گیپ میٖج، لہذا أمِس ہیٚکہِ شیطان کُنہِ تہِ اعتبار مستقبل چہِ زندگی منٛز پتہٕ حملہٕ کٔرِتھ۔ لہذا یہِ چھُ اللہ تعالیٰ فرماوان کہِ پتہٕ چھُ اللہ تعالیٰ فرمان، "والذین لم یبلغوا الحلم منکم ثلاث مرات"، ترٛٮ۪ن وقتن منٛز پزِ نہٕ تۄہہِ اجازتہٕ ورٲے ییٚکہِ دٲخل گژھُن کینٛہہ۔ اکھ گوٚو یِم، یعنی یِم غٲر آسن، تِمن چھُ لٲزمن ییٚکہِ اجازت ہیوٚن۔ باقٕے یِم گرس منٛز آسن، یِمن پنٕنۍ پنٕنۍ کمرٕ آسن۔ اور ییٚتہِ آو وننہٕ، یُس ییٚکہِ نابالغ آسہِ، پتہٕ چھنہٕ کتھٕے کہِ اگر بوے آسہِ بٲے سٕنٛدِس کمرس منٛز، اگر بیٚنہِ آسہِ بیٚنہِ سٕنٛدِس کمرس منٛز، اگر مول آسہِ نیٚچوۍ سٕنٛدِس کمرس منٛز، اگر ییٚکہِ مول آسہِ کورِ ہٕنٛدِس کمرس منٛز، سۄ چھِ پتہٕ دوٗر کی بات۔ شریعتس منٛز چھنہٕ تمِچ بالکل ییٚکہِ آب ترنٕچ کانٛہہ گُنجٲیش۔ تہٕ یہِ چھُ اللہ تعالیٰ فرماوان کہِ اکھ گوٚو یہِ، من قبل صلاة الفجر، فجر نمازِ برونٛہہ پزِوٕ نہٕ تۄہہِ یِتھ کٲٹھۍ ییٚکہِ کمرس منٛز دٲخل گژھُن کینٛہہ۔ ییٚتھس آیہِ ییٚکہِ مُلٲزمہٕ سٕنٛز کتھ کرنہٕ اور تٔمۍ سٕنٛز کتھ کرنہٕ کہِ یعنی یُس نابالغ چھُ۔ وۄنۍ یُس بالغ چھُ، چاہے سُہ بوے آسہِ، بیٚنہِ آسہِ، موج آسہِ، مول آسہِ، کُس آسہِ، what ever کُس آسہِ، اور اللہ تعالیٰ چھُ فرماوان کہِ سُہ چھُ تیٚلہِ دوٗر کی بات۔ اکھ تابعی چھُ عطا بن یسار، سُہ چھُ ابن عباس رضی اللہ تعالیٰ عنہ سوال کران، ابن عباس، مےٚ چھِ بیٚنہِ، بہٕ ہٮ۪کہٕ نہ ییٚکہِ تِہنٛدِس کمرس منٛز بغیر اجازت دٲخل گٔژھِتھٕے؟ ابن عباس رضی اللہ تعالیٰ عنہ چھُس ونان کہِ یعنی یِمن، یِم ییٚتھس بیان آیہِ کرنہٕ، کینٛہہ ہیٚکٮ۪کھ نہٕ دٲخل۔ اور عطا بن یسار ونان کہِ یعنی تِہنٛز تربیت چھُس بٕے کران، تِہنٛز پرورش چھُس بٕے کران، بہٕ ہٮ۪کہٕ نہٕ ییٚکہِ دٲخل گٔژھِتھٕے۔ ابن عباس رضی اللہ تعالیٰ عنہ چھُس ونان کیٛاہ ژٕ چھُکھا یہِ یژھان کہِ ژٕ وٕچھکھ پننہِ بیٚنہِ برہنہ حالتس منٛز ییٚکہِ تتھ کمرس منٛز؟ ژٕ چھُکھا یی یژھان؟ لہذا اللہ تعالیٰ سُنٛد یُس یہِ قانوٗن چھُ آسان، یہِ چھُ یعنی مبنی بر عقل اور مبنی بر عدل اور پرٛٮ۪تھ کُنہِ اعتبار چھُ یہِ اِنسان سٕنٛدِ ہُمہِ فٲیدٕ خٲطرٕ آسان۔ تہٕ یہِ چھُ اللہ تعالیٰ فرمان کہِ یعنی فجر نمازِ برونٛہہ، یہِ چھِ پَیی کہِ فجر نمازِ برونٛہہ چھُ اِنسان ییٚکہِ أتھۍ آرامَس منٛز آسان اور یہِ چھُ کُنہِ تہِ حالتَس منٛز آسان۔ کٲنٛسہِ چھُ ییٚکہِ پَنٕنہِ ییٚکہِ شۄنٛگنُک ییٚکہِ یُس طریٖقہٕ چھُ آسان، سُہ چھُ الگ الگ آسان، لہذا کُس اِنسان کَتھ حالتَس منٛز آسہِ، یہِ چھُ اللہ تعالیٰ فرماوان۔ وحین تضعون ثیابکم من الظہیرہ، اور دوپہرس یُتھُے قیلولہ ییٚکہِ تُہۍ کران چھِو، قیلولہ چھِ وَنان کہِ یعنی دوپہرس کھٮ۪ن چٮ۪ن پتہٕ، خاص کر عربس منٛز ٲس ییٚکہِ گرمی واریاہ زیادٕ انتہاہس پٮ۪ٹھ، عروجس پٮ۪ٹھ ٲس آسان، لہذا تِہُنٛد ییٚکہِ اوس یہِ معموٗل آسان، تِم ٲسۍ اَمہِ پتہٕ ییٚکہِ آرام کران۔ اور ساینس اور میڈیکل اعتبار چھُ یہِ واریاہ زیادٕ فٲیدٕ مند، واریاہ زیادٕ فٲیدٕ مند۔ حالانکہ اتھ منٛز چھُ اکھ یِوان کہِ حضرت عمر رضی اللہ تعالیٰ عنہ بیان کران کہِ یعنی یُس قیلولہ چھُ کران، تُہنٛز زندگی چھِ ڈبل گژھان، مطلب صحت اعتبار، باقٕے ییٚمہِ اعتبار چھُ، یعنی یِم چھِ اتھ بارس منٛز آمٕتۍ۔ وحین تضعون ثیابکم من الظہیرہ۔ تہٕ بیٚیہِ تہِ چھِ اَمِکۍ ییٚکہِ کینٛہہ روحٲنی فوٲیِد یِم علماو پننٮ۪ن ییٚکہِ ہُمن فوٲیداتن منٛز بیان چھِ کٔرمٕتۍ۔ ومن بعد صلاة العشاء، اور عشاء نمازِ پتہٕ ٲسۍزیو نہٕ یِتھ کٔنۍ دٲخل گژھان کینٛہہ۔ لہذا یہِ چھُ اللہ تعالیٰ فرمان کہِ عشاء نمازِ پتہٕ یُس ٹایم چھُ آسان، سُہ چھُ شۄنٛگنُک ٹایم آسان، اَمہِ اعتبار ییٚکہِ یہِ یعنی آرامُک ٹایم آسان۔ لہذا اَمہِ اعتبار یِم مُلٲزِم چھِ، نابالغ چھِ، تِم چھِو تۄہہِ لٲزماً مُکلف بناوٕنۍ۔ نابالغن چھُ اَمہِ پتہٕ ییٚکہِ زندگی ہٕنٛز ابتدا۔ اور یہِ گرٕ کُس ییٚکہِ، یہِ کُس طریٖقہٕ ییٚکہِ رٹہِ، تِکیازِ سُہ گرٕ چھُ اَمہِ پتہٕ یِمنٕے چلاوُن۔ یہِ چھُ اللہ تعالیٰ فرمان، ثلاث عورات لکم، یِم چھِ ترٛےٚ اوقات یِم سترٕکۍ چھِ۔ لیس علیکم ولا علیہم، تۄہہِ پٮ۪ٹھ اور یِمن پٮ۪ٹھ جناح بعدہن، اَمہِ پتہٕ چھُنہٕ کٕہٕنۍ تہِ حرج، تِکیازِ اَمہِ پتہٕ ہیٚکِو تُہۍ اجازتہٕ ورٲے۔ یہِ چھُ تِمن، یعنی یہِ چھُ نۄمن، یُس نہٕ بالغ آسہِ وٕنہِ کینٛہہ، اور یِم ییٚکہِ مُلٲزِم وغیرہ آسن، تِکیازِ یہِ چھُ اللہ تعالیٰ فرماوان کہِ لیس علیکم، اور نہ چھُ تۄہہِ پٮ۪ٹھ، ولا علیہم، تۄہہِ پٮ۪ٹھ تہِ چھُنہٕ کٕہٕنۍ حرج اور یِمن پٮ۪ٹھ تہِ چھُنہٕ کٕہٕنۍ حرج۔ تُہۍ ہیٚکِو أکِس بیٚیِس منٛز پتہٕ کمرس منٛز دٲخل گٔژھِتھ، تِکیازِ اللہ تعالیٰ ہن یِم اکثر و بیشتر یِم سترِ عورتٕکۍ ییٚکہِ اوقات چھِ آسان، تِم چھِ اکثر و بیشتر یِمٕے اوقات آسان۔ اگر وۄنۍ کانٛہہ اَمہِ اعتبار ییٚکہِ اَمہِ ہُہ، گویا کہِ سُہ چھُ پننہِ اعتبار پانے یہِ غلطی کران۔ تہٕ بعدہن طوافون علیکم بعضکم علی بعض، تِکیازِ تُہۍ چھِو أکِس بیٚیہِ سٕنٛدِس کمرس منٛز ییٚکہِ یِوان گژھان۔ کذالک یبین اللہ لکم الآیات، یِتھے کٔنۍ چھُ اللہ تعالیٰ پننہِ نشٲنی بیان کران۔ واللہ علیم حکیم، اللہ تعالیٰ چھُ زانن وول تہٕ حکمت وول۔ تِکیازِ دُنیاہس منٛز یُس زانن وول چھُ آسان، تٔمِس منٛز چھَنہٕ حکمت آسان کینٛہہ۔ اگر سُہ پننِس پانس حکیم ونہِ تہِ، لیکن یۄس کامل حکمت چھِ آسان، سۄ چھِ اللہ تعالیٰ ہس نِش۔ یُس ییٚمہِ کائناتُک پننِس پانس حکیم چھُ ونان، حکمت چھُ ونان، سُہ تہِ چھُ پتہٕ پننِس حکمتس یہِ ونان کہِ بہٕ اوسُس پننِس حکمتس منٛز فیل۔ اور یُس مکمل علم چھُ، سُہ چھُ اللہ تعالیٰ ہس نِش، یۄس مکمل حکمت چھِ، سۄ چھِ اللہ تعالیٰ ہس نِش۔ لہذا اللہ تعالیٰ یُس فٲصلہٕ چھُ کران، تتھ منٛز چھِ نالیج تہِ آسان اور تتھ منٛز چھِ حکمت آسان۔ لہذا تتھ منٛز پزِ نہٕ پنٕنۍ عقل زیادٕ استعمال کرٕنۍ کینٛہہ۔ یہِ چھُ لٲزماً پرٛٮ۪تھ کُنہِ اعتبار انسانیتس خٲطرٕ فٲیدٕ مند آسان۔ پتہٕ چھُ اللہ تعالیٰ فرمان، وَإِذَا بَلَغَ الْأَطْفَالُ مِنْكُمُ الْحُلُمَ، اور یُتھُے وۄنۍ ییٚکہِ بالغ یِم اولاد چھِ، یُتھُے تُہنٛدۍ اولاد بالغ گژھن، فَلْيَسْتَأْذِنُوا، تِمن پزِ اجازت ہیوٚن۔ كَمَا اسْتَأْذَنَ الَّذِينَ مِنْ قَبْلِهِمْ، یِتھ کٔنۍ اجازت چھِ ہٮ۪وان تِم یِم امہِ برونٛہہ آے بیان کرنہٕ، یعنی یِمن پزِ اجازت ہیوٚن۔ تہٕ وۄنۍ گٔے تِم ییٚکہِ اتھ ییٚکہِ بلوغت کِس اتھ ییٚکہِ درجس پٮ۪ٹھ وٲتۍ تِم، لہذا یِہنٛز ییٚکہِ پرٛٮ۪تھ کُنہِ اعتبار چھِ تربیت کرٕنۍ، حیہٕکہِ اعتبار اور ایمان کہِ اعتبار، کُنہِ تہِ اعتبار گژھِ نہٕ، یعنی یِمن کُنہِ تہِ اعتبار کٕہٕنۍ تہِ سُہ موقعہٕ میلُن یتھ منٛز یِمن کانٛہہ تہِ ییٚکہِ سۄ کوتٲہی روزِ، کمزوری روزِ۔ لہذا اللہ تعالیٰ چھُ یہِ بیان کران۔ وۄنۍ وٕچھو أسۍ ییٚکہِ پننِس ماحولس منٛز یِم سانہِ کمی کوتٲہی چھِ ییٚکہِ تربیت کہِ اعتبار گژھان اور ہُمہِ اعتبار گژھان۔ لہذا أسۍ وٕچھو کہِ تیٚلہِ اَمہِ اعتبار سون ماحول کٕمن کٕمن خرافاتن منٛز مُبتلا چھُ، اور أسۍ چھِ پتہٕ ییٚکہِ سبب بناوان بیٚکِس۔ یعنی سٲنۍ یِم اولاد چھِ، یِم ہسا بنے بُتھۍ پھِرۍ بنے، نماز نہ پرن وٲلۍ بنے اور بے حیا بنے۔ حالانکہ اگر أسۍ وٕچھو کہِ یۄس اتھ منٛز کمزوری چھِ آسان، سۄ چھِ سٲنی کمزوری آسان۔ لہذا امہِ اعتبار چھُ اللہ تعالیٰ بیان کران کہِ اللہ تعالیٰ فرمان، "كذلك يبين الله لكم آياته"، اللہ تعالیٰ چھُ پنٕنۍ آیات بیان کران، "والله عليم حكيم"۔ اللہ تعالیٰ چھُنہٕ یوں ہی بیان کران کینٛہہ، اللہ تعالیٰ سُنٛد یُس چھُ، سُہ چھُ مکمل علم، اور اللہ تعالیٰ سُنٛد یُس یہِ فٲصلہٕ چھُ، سُہ چھُ مبنی بر حکمت۔ لہذا أسۍ وٕچھو کہِ یۄس یِمن معاملاتن منٛز اَسہِ ہیٚکہِ کمزوری روٗز، أسۍ چھِ تمیُک نۄقصان پننٮ۪ن گرن منٛز پانے وٕنکیٚس وٕچھان۔ اور أسۍ چھِ وٕنکیٚس وٕچھان کہِ پرٛٮ۪تھ کانٛہہ گرٕ چھُ پننٮ۪ن اولادن متعلق آسان تنہٲیی منٛز افسوس کران، ودان۔ اور بیٚیِس تہِ چھِنہٕ یہِ کہِ ہٮ۪کان بٲیِتھ کینٛہہ کہِ یعنی عزتہٕ کِس بُنیادس پٮ۪ٹھ، منٛدچھِ ہٕنٛدِس بُنیادس پٮ۪ٹھ چھِ تنہٲیی منٛز آسان۔ اَڑٮ۪ن چھُ ہارٹہٕ دود آسان ووٚتھمُت، اَڑٮ۪ن چھُ ڈپریشن آسان گوٚمُت یِمن اولادن ہٕنٛدِس غمس منٛز۔ اور اگر وٕچھو کہِ مسٲیل چھِ پتہٕ یِمٕے آسان۔ ییٚتھس ہیٚکہِ اَسہِ تربیتس منٛز ییٚکہِ کمی کوتٲہی چھِ آسان روٗزمٕژ۔ وۄنۍ چھِ ٲخری آیت، اللہ تعالیٰ فرمان کہِ "والقواعد من النساء اللاتي"، تِم عمر رسیدٕ خاتوٗن، "اللاتي لا يرجون نكاحا"، یِم نہٕ وۄنۍ نکاحٕچ کانٛہہ اُمید چھِ تھاوان کینٛہہ، یعنی یِمن منٛز تِم جذبات وۄنۍ ختم چھِ گٔمٕتۍ، یِم بُزرگ خاتوٗن چھِ، یِم وٲنٛسہِ واریاہ زیادٕ چھِ، یِم اوور ایج چھِ، "فليس عليهن جناح"، تِہنٛدِ خٲطرٕ چھُنہٕ کانٛہہ حرج، "أن يضعن ثيابهن"، کہِ تِم تھاون یِم کینٛہہ پَلو تُلِتھ، غیر، مطلب، یُتھُے تِم گرس منٛز آسن تہٕ تِمن چھُ اَپٲرۍ مَس تہِ آسان سفید گوٚمُت اور تِم زندگی ہٕنٛدۍ مراحل تہِ آسان وۄنۍ ییٚکہِ اختتام پذیٖر، لہذا تِمن متعلق چھُ یِوان کہِ اگر یِم ہیٚکن پننِس ییٚکہِ کمرس منٛز یا اولادن برونٛٹھ کنہِ ہیٚکن یِم، اگر یِمن دٔج وغیرہ آسہِ، یِم ہیٚکن تُلِتھ۔ تہٕ اتھ بارس منٛز چھُ اللہ تعالیٰ رخصت دِوان۔ اللہ تعالیٰ فرمان کہِ یِم چھِ پتہٕ بُزرگی ہٕنٛدِس تتھ انتہاہس پٮ۪ٹھ آسان وٲتمٕتۍ، یِہنٛدِ خواہشاتن ہُنٛد چھُ جنازٕ آسان درٛامُت۔ یہِ چھُ اللہ تعالیٰ فرمان۔ پتہٕ چھُ اللہ تعالیٰ فرمان، "غير متبرجات بزينة"، سوائے اس کے کہ کانٛہہ گژھِ نہٕ ییٚمہِ انداز ییٚکہِ پنُن ییٚکہِ یہِ دٔج وغیرہ تُلُن کہِ أمِس آسہِ اتھ منٛز ییٚکہِ زیب و زینتُک آسہِ أمِس ییٚکہِ اتھ منٛز ییٚکہِ یہِ مطلب، یہِ آسہِ اظہار کران۔ زیب و زینت مطلب کہِ کٲنٛسہِ آسہِ ییٚکہِ ہار وغیرہ، بیٚیہِ کانٛہہ ییٚکہِ چھُ امہِ اعتبار سیٖنہٕ وغیرہ، اگر یہِ آسہِ تیٚلہِ چھُ یہِ بالکل حرام۔ یہِ چھُ بالکل تیٚلہِ حرام، امِچ چھَنہٕ کٕہٕنۍ تہِ گُنجٲیش۔ لیکن اللہ تعالیٰ بُتھِ ونان، "وأن يستعففن خير لهن"، لیکن یۄس بٕڑ موج اتھ نِش تہِ بچہِ، یۄس دٔج تھایہِ، یۄس پردٕ کرِ، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر، تِکیازِ تٔمِس چھِ پننٮ۪ن اولادن ہٕنٛز، پننٮ۪ن گرِکٮ۪ن ہٕنٛز تربیت کرٕنۍ۔ تٔمِس چھِ یِم باحیا بناوٕنۍ۔ تِکیازِ یِم أمِس برونٛٹھ کنہِ چھِ، تِم چھِ أمِس نِش تربیت رٹان۔ تِم چھِ اکھ روحٲنی کلاس رٹان أمِس نِش۔ اگر نہٕ یہِ پننہِ زبٲنۍ سۭتۍ لیکچر چھِنہٕ دِوان کینٛہہ، لیکن یہِ چھِ یِہنٛدِ خٲطرٕ اکھ درسِ عبرت وٕنکیٚس۔ یہِ تہِ چھِ اکھ درس دِوان پننِس گرس برونٛٹھ کنہِ۔ اور اگر أسۍ وٕچھو کہِ یعنی سُہ درس چھُنہٕ ییٚکہِ تیوٗتاہ مؤثر آسان کینٛہہ یُس درس زبٲنۍ سۭتۍ یی دِنہٕ۔ زیادٕ درس چھُ سُے، زیادٕ لیکچر چھُ سُے مؤثر آسان یُس خاموش زبٲنۍ منٛز یی دِنہٕ۔ یُس کیٛاہ تام پنٕنۍ ییٚکہِ دلیٖل بیان کرِ، اکھ داستان بیان کرِ۔ تہٕ یہِ چھُ اللہ تعالیٰ فرمان، واللہ سمیع علیم، اللہ تعالیٰ چھُ بوزن وول تہٕ زانن وول۔ تہٕ یِم چھِ اللہ تعالیٰ، یعنی اللہ تعالیٰ تُہۍ یِمن ہٕنٛدِس بارس منٛز کم آسن تُہنٛدۍ ییٚکہِ ایٖمٲنی جذبات، اللہ تعالیٰ چھُ سورُے بیان کران اور اللہ تعالیٰ چھُ پنٕنۍ احکامات بیان کران۔ تُہنٛز زندگی گژھِ دُنیاہس منٛز تہِ پُر نوٗر بنٕنۍ، ٲخرتس منٛز تہِ پُر نوٗر بنٕنۍ۔ باقٕے اللہ تعالیٰ دِیِن زیادٕ عمل کرنُک توفیق۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. اللهم اجعل القرآن العظيم لقلوبنا ضياء ولأبصارنا جلاء ولأسقامنا دواء وعن النار مخلصا وعن النار مخلصا. اللهم إنا نسألك الصحة والعافية. اللهم إنا نسألك